أسۍ چھِ اِنشاء اللہ خۄدا تُلِن اَسہِ مُحبَن سۭتۍ شیٖن تہٕ حقیٖقی عزادار یِوان حُسینَن سۭتۍ پَگاہ. اَسہِ چھِ ییٚتہِ نَس اُمید اَکھ, أسۍ چھِ یورٕ یِوان, اَسہِ چھِ پنٛنہِ جایہِ دِلَس پٮ۪ٹھ آس کہِ أسۍ آیہِ نجاتچہِ مجلِس منٛز, تہٕ شَکٕے چھُنہٕ کانٛہہ ییٚتہِ نَس تہٕ اِمام حُسین علیہ السلامٕنۍ مجلِس آسہِ, سُہ آسہِ نجاتٕچ مجلِس. مگر بہٕ آسہٕ ہا نجات کہِ اِرادٕ یور کِنہٕ بدل کُنہِ اِرادٕ؟ مسلہٕ چھُ یہِ, ناوٕ چھِ تیار, یِم ناوٕ تُلن اَسہِ, یِم کَڑن اَسہِ یِم دٔریاو طوٗفانہٕ منٛز نٮ۪بر, یِم چھِ تیار, یِمن چھُنہٕ کانٛہہ قصوٗر. کھسن وول گژھیا کانٛہہ آسُن کِنہٕ نہ, سوار گژھن وول گژھیا کِنہٕ آسُن کِنہٕ نہ, کانٛہہ گژھیا آسُن سُہ ییٚمِس ییٚمہِ طوٗفانہٕ منٛز نجات لَبُن چھُ کِنہٕ نہ. نَتہٕ وَنو أسۍ ہے فلٲنۍ بٔٹھِس پٮ۪ٹھ سا چھِ ساسن منٛز ناو, ہُہ چھےٚ حضرت نوح علیہ السلامن ییٚلہِ ناو کٔر, تٔمۍ دیُت فریاد, کھسن وٲلۍ کٔژ ٲسۍ؟ حضرت نوحن ما کٔر تھپھ کٲنٛسہِ کہِ ژٕ کھس, کِتھ کٔنۍ عذاب خۄدا گژھِ نٲزِل, بَچنٕچ صوٗرت چھِ اَکٲے, سۄ کٔہ یہِ ناو, کٔژ نفر کٔتۍ؟ اگر أسۍ رٮ۪وایتَن منٛز وٕچھان تَتہِ چھُنہٕ کِہیٖنۍ, أسۍ ما چھِ جانوَر کہِ بعضی جانوَر تُلۍ یِتھ کٔنۍ رٮ۪وایتَن منٛز, بعضی جانوَر تُلۍ تُہُنٛد نَسٕل بَچاونہٕ خٲطرٕ جِنابِ نوحن آسہٕ حُکمہِ خۄدا یِم تُلُکھ سۭتۍ, گوٚو جانوَرَس کٔرٕن ہٮ۪نٛگَس تھپھ, کَنَس تھپھ, گَردٕنۍ تھپھ تہٕ اوٚنُن. اِنسانَس کیٛاہ کَرِ؟ اِنسان چھُ وٕچھان عذابِ خۄدا چھُ نٲزِل گژھان, نجاتٕچ ناو تہِ چھِ آمادٕ گٔمٕژ, بَچنٕچ صوٗرت چھِ یِہوٚے حظ, تَمہِ پَتہٕ چھُ تھاوان بہٕ یِمَے نہٕ بہٕ یِمَے نہٕ أمِس ہیٚکہِ نہٕ نوح تہِ کٔرِتھ, وَلہٕ سُہ نیٚچوٗ تہِ ٲسۍ تٔمِس. آیا حضرت نوح سٕنٛدِ نیٚچوَس کۄس غلطی گٔے؟ سُہ اوس نہ یَژھان بہٕ گژھٕ بَچُن, سُہ اوس نہ یَژھان بہٕ گژھٕ پھَٹُن, نہ, تٔمِس گٔے معرفتٕچ غلطی. تٔمِس باسیٚو یہِ کوہ چھُ بوٚڑ تھوٚد, اور کھسہِ نہٕ آب کیٚنٛہہ, یہِ ناو ہیٚکہِ ڈوٗبِتھ, چانسٕز چھا؟ یَتھ أسۍ أزکِس زَمانَس مِس کَلکُلیشَن گٔے تٔمِس, تٔمِس باسیٚو, تٔمۍ کٔر پَنٕنۍ اَکھ اٮ۪سٮ۪سمٮ۪نٛٹ اَکھ, ہے کَتہِ کھسہِ ییٖتِس, یوٗت سہلاب کَتہِ کھسہِ پَتہٕ گژھِ پہاڑَس, یوٗت گھٹہٕ کار کُس, تٔمِس چھِ پَتہ زَن یہِ چھُ نارمَل سہلاب. معرفتَن گول, معرفت ییٚمِس نہٕ آسہِ, نوح آو وَننہٕ یہِ چھُنہٕ چون, تھٲیزیو یاد, نوح آو وَننہٕ یہِ چھُنہٕ چون, نسل کوٗنٛد اوس, غلطی کیٛاہ گٔیَس؟ معرفت, أسۍ چھِ عزادار, یُتھ نہٕ اِمام حُسینَس وَنان یِم چھِنہٕ تُہُنٛد, أسۍ چھِنا ییٚتِنَس حٲضِر چھِنا, محرم یی پَگاہ, خۄدا دِیِن توفیٖق, سٲری گژھن عزادٲری کَرٕنۍ. نجاتٕچ ناو کۄس چھِ؟ اِمام حُسین. کھالٕنۍ کَم چھِس؟ عزادار. آیا عزادار چھا معرفت لِحاظہٕ رَلان سید شہدا سۭتۍ کہِ یہِ کھسہِ تَتھ نجات چہِ نایہِ, کِنہٕ سید شہدا وَنہِ خۄداے وَنہِ مُتعالَس کہِ پَروَردِگارا نوٚم چھِ میٲنۍ عزادار, یِم کھالُکھ, یہِ بَچاوُکھ, طوٗفان آو, سہلاب آو, عذاب آو, یِم بَچاوُکھ. ہری خطاب یہِ چھُ ظٲہِر, بٲتِن چھُنہٕ صحیح, یِم چھِنہٕ چٲنۍ. تَمہِ ساتہٕ کوٚت گژھو؟ پرٛٮ۪تھ أکِس, بہٕ وَنہٕ شِیَس فِلحال, گۄناہ گار ٲسۍ تَن کیٛاہ ٲسۍ تَن, تٔمِس چھُ اُمید اَکھ, سۄ اُمید کیٛاہ چھَس نہٕ مجلِس. اگر جواب یہِ آو یُس نوح سُنٛد تُہۍ قٕصہٕ پٔزیو, آسَن فِکِر قۄران کیٛازِ چھُ دِوان تَدَبُرُک دعوت, کہانی گٔے اَکھ, وَن یہِ بہٕ ہٮ۪کو شُرٮ۪ن ؤنِتھ, پَتہٕ سا اوس حضرت نوح, یہِ اوس پیغمبر, پَتہٕ بَنٲو تٔمۍ ناو, تِم کَرَن 10,000 سوال تَتھ پٮ۪ٹھ, یہِ کۄس ناو ٲس, کۭژاہ بٔڑ ٲس, پَتہٕ آو سہلاب, پَتہٕ گٔے نہٕ یہِ, پَتہٕ گوٚو نہٕ کِہیٖنۍ, اَتھ منٛز کٕم جانوَر کھٔتۍ, پَتہٕ چھِ أسۍ وَنان اَتھ ٲسۍ یِم طبقہٕ, یہِ کۭتِس کالَس بَنے ناو؟ نوحَس ٲسیا مٔزوٗر کانٛہہ تَتہِ کٲم کَران؟ یہِ اَسہِ رٮ۪وایتَن مِلان, تٔمِس ٲسۍ وَنان سٲری ژٕ چھُکھ نوزُبِلا دیوان. یَتھ وٕنۍکٮ۪س ییٚتہِ نہٕ آب پٮ۪وان چھُ, ییٚتہِ کَتہِ یی سہلاب, ژٕ کیٛاہ ناوا بیوٗٹھُکھ بَناوُن؟ کۭتِس کال, کٔژَن ہَتَن ؤرِیَن بَناوُن ناو؟ معرفت ییٚمِس صحیح آسہِ تٔمِس چھِ بَچنٕچ وَتہٕ واریاہ.
ییٚمِس نہٕ معرفت آسہِ سُہ ٲسِن دٲلِس منٛز بِہِتھ، سُہ ٲسِن علم رٔٹِتھ کِہیٖنۍ. یہِ چھُ قانوٗنِ خۄدا. اَکھ رٮ۪وایت چھِ، اَکھ بُڈ ٲس یِوان نوحَس نِش، دَپان ٲس پیغمبر خۄدا ناو کَر گژھِ تَیار. نوح اوسُس وَنان ییٚمہِ دۄہ گژھِ بہٕ کَرَے آلو، بیٚیہِ ییٚمہِ دۄہ عذابِ خۄدا، ییٚمہِ دۄہ یہِ ناو بَکار لَگہِ تَمہِ دۄہ کَرَے آلو. ییٚلہِ سہلاب آو، سہلاب مۄکلیو، سٲری مۄکلے. یہِ رٮ۪وایتَن منٛز چھُ یعنی بِلکُل صاف گوٚو سورُے. تِمَے بَچے یِمَن نوح سٕنٛدِ ناو منٛز. ژھانڈان ژھانڈان یہِ بُڈٕ زِندَے، یہِ ٲس أکِس پنٛنِس تَتھ کھۄپرِ منٛز بِچٲرۍ بِہِتھ، جِنابَن نوح ووت تٔمِس، سُہ کِتھ کٔنۍ بَچہِ یِمَن، سُہ کَرِ. یا کانٛہہ گوٚو دوٚپنَس بہٕ چھَس وٕنہِ پیٛاران پیغمبر خۄداے سٕنٛدِس آلوَس، آلوَس چھَس پیٛاران، ایٖمان چھُم اوٚنمُت أمِس پٮ۪ٹھ، معرفت چھَم صحیح، أمۍ سٕنٛدِس آلوَس چھُ پٮ۪وان خۄدایَن بَچو کَمہِ بَتَل، طوٗفان تَل، دُنیا وُڈٲو، بُڈ بَچٲو، نیٚچوٗ اوسُس نہٕ معرفت حِساب کیٚنٛہہ، بَچنَس ٲسٕس سٔبیٖل برونٛہہ کَنہِ اورنَس. اَتھ چھِ وَنان معرفت. اِمام حُسینُن عزادار سُہ مجلِس منٛز ٲسۍتَن یا بیٚیہِ کُنہِ جایہِ ٲسۍتَن، تٔمِس بَچایہِ اِمام حُسین اگر معرفت ٲسٕس، اگر نہٕ معرفت ٲس، سُہ ٲسِن دٲیرَس منٛز گَرٕ کہِ آب کٔرِتھ. کِتھ قانوٗن گژھِ نہٕ ہُتنَس اَکھ اِجرا اِمام حُسینہٕ خٲطرٕ راکھ. أسۍ کیٛاہ چھِ وَنان، اِن اَل حُسین مِسباح الحدا و صفیٖنت النجا. اہلِ بیتَن تہِ چھِ أسۍ وَنان سٲنۍ اہلِ بیتَن ہِنٛز مِثال یۄس چھُ رسول اکرم صلی اللہ علیہ وسلم حدیث چھُ، کیٛاہ چھِ، مِثلِ صفیٖنت النوح. سانٮ۪ن اہلِ بیتَن ہِنٛز مِثال چھِ، میٛانٮ۪ن اہلِ بیتَن ہِنٛز مِثال چھِ مِثلِ صفیٖنے نوح. یُس اَتھ کھوٚت تٔمۍ لوٚگ نجات، یُس پَتھ روٗد غرق. رَلاو کُس مانہِ، زمانہٕ بدلے، تقاضہٕ بدلے، شرٲیط بدلے، لُکھ بدلے، عزادار بدلے، واریاہ چیٖز بدلے تہٕ یِم روزان بدلان. یُس نہٕ بدلان چھُ سۄ چھِ مانہِ. اَسہِ چھِ کوٗشِش، تلاش، سَے کَرٕنۍ پرٛٮ۪تھ ساتہٕ. سانہِ معرفتٕچ لٮ۪ولہٕ گژھن دۄہ کھۄتہٕ دۄہ ہیوٚر کھَسُن. یہِ چھُ مطلب سِمپٕل اَکھ مِثال، یہِ چھُ قانوٗن. پیغمبرَس سۭتۍ چھُ تٔمِس واٹ ییٚمِس تٔمۍ سٕنٛز معرفت آسہِ، خۄدایَس سۭتۍ چھُ تٔمِس رِشتہٕ ییٚمِس تٔمۍ سٕنٛز معرفت آسہِ، اِمام حُسینَس سۭتۍ چھُ تٔمِس رِشتہٕ ییٚمِس تٔمۍ سٕنٛز معرفت آسہِ، محشرَس منٛز کَرِ شفاعت حضرت زہرا سلام اللہ علیہا تٔمِس ییٚمِس تٔمۍ سٕنٛز معرفت آسہِ. بِربار ٲسۍ تَن کۭتیٛاہ، یہِ لَگہِ اَسہِ بَکار تَتِنَس، ییٚتِنَس نہ بہٕ لَگو تۄہہِ بَکار نہ تُہۍ لٔگِو مےٚ بَکار. یہِ چھُ اَسہِ پانَس پنٛنہِ جایہِ تھاوُن. کَرُن کیٛاہ چھُ، تَدَبُر چھُ کَرُن، تَفَکُر چھُ کَرُن،